السلام عليكم ورحمة الله وبركاته. الحمد لله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم ربنا زدنا علما. اللهم ربنا زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم إنا نسألك التقى والهدى والعفاف والغنى. اللهم إنا نسألك التقى والهدى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا طيبا وشفاء من كل داء، يا أرحم الراحمين، يا ذا الجلال والإكرام. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنا نعوذ بك من الشك والشر والرياء والبدعة. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. وصلى الله على النبي الكريم. زندگی گٔے ضایع تٔمسٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ تارٕ توٚر دۄن عالمن سُے، یُس ونٛدان زُو جانتس۔ تارٕ توٚر دۄن عالمن سُے، یُس ونٛدان زُو جانتس۔ کوٚر مکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ بند سپُد بابِ نبوت، کیٛاہ چھِ اعلیٰ شان تس۔ بند سپُد بابِ نبوت، کیٛاہ چھِ اعلیٰ شان تس۔ تارٕ توٚر دۄن عالمن سُے، یُس ونٛدان زُو جانتس۔ معجزن اندر تہِ یکتا شان دِژ تس مولہن۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تارٕ توٚر دۄن عالمن سُے، یُس ونٛدان زُو جانتس۔ سٲری تعریٖف، حمد تہٕ ثنا اللہ رب العالمینس خٲطرٕ۔ بعد از حمد و تعریٖف، درود و سلام بنن شافع محشر، ساقی کوثر، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ بے حد فضل تہٕ احسان، ییٚمۍ رب ذوالجلالن أسۍ یتھ جمعہ کِس موقعس پٮ۪ٹھ یِمن ہِشن حالاتن اندر بخیر و عافیت جمع کٔرۍ۔ چونکہ تمام مسلمان چھِ واقف، آز چھِ ایام ذی الحجہ زور و شور سان چلان۔ پٔتمِس خطبس اندر آیہِ بیان کرنہٕ عمومی طور یِمن اعمال صالحاتن ہُنٛد اہتمام پزِ مسلمانس کرُن۔ مگر ییٚتھۍ عشرس اندر چھُ بیٛاکھ اکھ عظیٖم نیکی تہٕ عظیٖم عبادت یِوان، ادا کرنہٕ، یُس زن کہِ قربٲنی ہٕنٛدِ ناوٕ سۭتۍ موسوٗم تہٕ معروٗف چھُ۔ اور قربٲنی برونٛہہ چھُ وُنہِ بیٛاکھ جمعہ تہِ انشاءاللہ۔ لہذا یِمن دۄن جمعہن اندر کرٕ بہٕ کوٗشش أتھۍ عظیٖم عبادتس اندر أنٛدۍ پٔکۍ نژنٕچ کوٗشش۔ لہذا چھُ تمام مُسلمانن، تمام سامعیٖن کرامن اپیل یِوان کرنہٕ کہِ اتھ عظیٖم عبادتس متعلق زیادٕ سے زیادٕ کرو أسۍ کوٗشش اتھ متعلق صحیح تعلیٖم حٲصِل کرنٕچ، تِکیازِ اسلامس اندر چھُ بُلندی عبادت برونٛٹھ علمس۔ ییٚلہِ صحیح علم آسہِ عبادتُک، سۄے عبادت چھِ قابلِ قبوٗل عند اللہ، اللہ تعالیٰ ہس نزدیٖک۔ اگر أسۍ قربٲنی وٕچھو لُغتن، اتھ خٲطرٕ چھُ عربِکس اندر گژھان استعمال لفظ الاضحیہ۔ الاضحیہ، یہِ چھُ سنگیولر، واحد، اور امیُک جمع چھُ اضاحیہ، یہِ گوٚو پلیورل جمع۔ اضحیہ، امیُک معنی چھُ لُغتس اندر أسۍ کران ضحیٰ، یِتھ پٲٹھۍ زن کہِ قرآنِ مجیدن تہِ ضحیٰ لفظ استعمال کوٚر، والضحیٰ۔ اور ضحیٰ امیُک معنی چھُ اردوس منٛز أسۍ نِوان چاشت، چاشتُک وقت یا اشراقُک وقت۔ صُبحن چاشتُک وقت یا اشراقُک وقت، یُس نمازِ فجر ادا گژھنہٕ پتہٕ، طلوعِ آفتاب سپدن پتہٕ تقریباً 15-20 منٹ بعدُک وقت چھُ آسان، تتھ چھِ أسۍ ونان ضحیٰ یا چاشتُک وقت۔ اتھ چھِ أسۍ ونان لُغتس اندر اضحیہ امیُک معنی۔ گوٚو، اگر وۄنۍ أسۍ اصطلاحن وٕچھو، اصطلاحن چھُ قربٲنی ہُنٛد معنی نیران مخصوٗص عمرِ وٲلۍ جانوار، مگر پالتوٗ جانوار، یِمن جانوارن ہٕنٛز أسۍ ڈومیسٹِکیشن آسو کران، یِم أسۍ رچھان آسو۔ مخصوٗص عمر وٲلۍ پالتوٗ جانوار عبادت کی نیت 10مہِ ذی الحجہ اتھ چاشت کِس وقتس اندر ذبح کرٕنۍ، اتھ چھِ ونان قربٲنی اصطلاحن۔ سمجھ چھا یِوان؟ گوٚو، یہِ گوٚو اصطلاح۔ مگر وۄنۍ چھُ قربٲنی ہٕنٛز وٕچھِنۍ شرعی حیثیت۔ یہِ فرض چھا؟ یہِ واجب چھا؟ یہِ سُنت چھا؟ یِم اَسہِ مشہوٗر تہٕ معروٗف ترٛےٚ ٹٔرمہٕ اَسہِ نِش، تِکیٛازِ پرٛٮ۪تھ کُنہِ عبادتس چھُ پنُن پنُن وزن الگ الگ اسلامن دیُتمُت۔ اور قربٲنی متعلق چھِ علماہن مابین کینٛہہ جمٲژ بنان، یِمن اندر علماہن ہٕنٛز اکھ جماعت چھِ۔ اگر بہٕ کینٛژن ہُنٛد تذکر کرٕ ناوٕ سان، یِمن اندر امام ربیعہ، لیث بن سعد، امام اوزاعی، امام مالک اور اکہِ قول مطابق امام ابو حنیفہ، امام ابو یوسف، امام محمد، اور ابن تیمیہ رحمہم اللہ علیہم اجمعین، یِم چھِ قربٲنی دِوان واجب قرار۔ یہِ چھِ علماہن ہٕنٛز اکھ جماعت، یِمن ہٕنٛدۍ مےٚ ناو کینٛہہ تۄہہِ برونٛہہ کَنہِ بیان کٔرۍ۔ یِم چھِ دِوان قربٲنی واجب قرار، یِمن نِش چھِ پنٕنۍ دلایل۔ ٹھیٖک۔ اور علماہن ہٕنٛز بیٛاکھ اکھ جماعت، بلکہِ ونہٕ بہٕ اکثر صحابت الکبارن ہٕنٛز جماعت، یِمن اندر حضرت ابو بکر صدیق رضی اللہ تعالیٰ، یِمن اندر عمر ابن الخطاب رضی اللہ تعالیٰ، یِمن اندر حضرت بلال رضی اللہ تعالیٰ، یہِ گژھِ پرُن۔ صحابت الکبارن ہٕنٛدِس نامِ مبارکس سۭتۍ گژھِ رضی اللہ عنہ پرُن، تِکیازِ تِمن چھُ رٲضۍ گوٚمُت ذات ذوالجلال حضرت رحمان پروردگار۔ یہِ چھُ تِمن خٲطرٕ اکھ دعا اکھ۔ اور یِتھے پٲٹھۍ ابو مسعود بدری رضی اللہ عنہم اجمعین، یِمن مطابق اکھ، یِمن صحابہن مطابق، بیٚیہِ کینٛژن ائمہن مطابق، یِمن اندر زن کہِ امام سعید بن مسیب رحمت اللہ علیہ، سفیان ثوری رحمت اللہ علیہ، ابن مبارک یُس زن کہِ اکھ مشہوٗر محدث اوس برصغیرُک، وغیرہ وغیرہ، یِمن مطابق چھُ قربٲنی سنت موکدہ، واجب چھنہٕ، سنت موکدہ۔ واجب گوٚو، اگرے مِس گژھِ عبادت، یۄس عبادت واجب آسہِ، یۄس عمل واجب آسہِ، مِس گژھِ پرٛٮ۪تھ کٲنٛسہِ مسلمان، باشعوٗر بالغ مسلمانس پٮ۪ٹھ، گۄناہ گار چھُ سپدان، سزہُک مستحق چھُ سپدان۔ سنت موکدہ گوٚو سُہ سنت یتھ پٮ۪ٹھ دوام تہٕ ہمیشگی ٲس محمد رسول اللہ صلی اللہ علیہ وسلم، یُس زن کہِ زانٛہہ فوت چھُکھ نہٕ کوٚرمُت۔ مثال کے طور پر رفع الیدین، یہِ اوس سنت موکدہ۔ زٕہٕنۍ تہِ چھُنہٕ رسول اللہ صلی اللہ علیہ وسلم فوت کوٚرمُت۔ آمین بالجہر، یہِ اوس سنت موکدہ۔ یِتھے پٲٹھۍ غیر سنت موکدہ ونو أسۍ عصر برونٛٹھ زٕ زٕ کٔرِتھ نفل پرُن، یہِ چھُ غیر سنت موکدہ۔ اتھ پٮ۪ٹھ ٲس مٔنٛزۍ عمل آسان، مٔنٛزۍ ٲس نہٕ عمل آسان۔ گوٚو سنت موکدہ چھُ سُہ سنت، سُہ عادت مبارک یتھ اندر پرٛٮ۪تھ ساتہٕ کنٹینیوٹی چھِ ہٲومٕژ رسول برحق صلی اللہ علیہ وسلم۔ یِم چھِ دپان، یِمن اندر امام شافعی تہِ چھُ اکہِ قولہٕ مطابق، باقٕے ائمہ، یِم چھِ دپان یہِ ہسا چھُ قربٲنی سنت موکدہ، خواہ دیہاتُک روزن وٲلۍ ٲسۍتن یا شہرُک روزن وٲلۍ ٲسۍتن، دۄنوٕنی پٮ۪ٹھ چھُ، اگر سُہ بالغ باشعوٗر مسلمان آسہِ، عقل مند مسلمان آسہِ، تٔمِس پٮ۪ٹھ ہسا چھُ یہِ سنت، یہِ چھُ سنت موکدہ، واجب چھُنہٕ یہِ۔ اور یِمنٕے ہٕنٛدۍ دلائل ونہٕ بہٕ اکھ زٕ، اور اتھ سۭتۍ پکو پتہٕ انشاءاللہ برونٛٹھ۔ دلائل چھِ کران پیش۔ گۄڈنِچی دلیل، صحیح مسلم، حدیث نمبر 1977۔ گۄڈنِچی دلیل، اتھ منٛز چھُ راوی حدیث، امتٕچ موج، ام سلمہ رضی اللہ تعالی عنہا۔ یہِ چھِ بیان فرماوان، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بیان فرماوان، فرماوان ٲسۍ، اذا دخلت العشر، ییٚلہِ ہسا ایام ذی الحجہ، ییٚلہِ ایام ذی الحجہ مطلب ییٚلہِ ذی الحجُک گۄڈنیُک عشرٕ آسِوٕ دٲخل سپدان، اذا دخلت العشر واراد احدکم ان یضحی، اور تۄہہِ اندر آسہِ ارادٕ کانٛہہ تھاوان قربٲنی کرنُک، ان یضحی، قربٲنی کرنُک آسہِ کانٛہہ ارادٕ تھاوان۔ یہِ ووٚن مےٚ پٔتمہِ جمعہ تہِ بیانو کرنہٕ، فلا یمس من شعرہ وبشرہ شیئا، تٔمِس تہِ لٲزم سپدان پننہِ جسمٕکۍ بال ژٹہِ نہٕ سُہ، پننہِ جسمُک مس اُکھیڑِ نہٕ سُہ۔ گوٚو یہِ تہِ تٔمِس چمڑی پٮ۪ٹھ کانٛہہ تہِ چیٖز، کانٛہہ تہِ مس چھُ اُگان، سُہ مس کڑِ نہٕ۔ سُہ چھُو تۄہہِ پَیی صفٲیی اندر کیٛاہ، سُہ چھُ مےٚ بیان کوٚرمُت۔ گوٚو اکھ دلیٖل چھِ پیش یِوان یہِ کرنہٕ، دپان ہے، اتھ منٛز ہسا چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس فرمانس منٛز، وَأَرَادَ أَحَدُكُمْ أَن يُضَحِّيَ، یہِ ترٛووُکھ سانہِ مرضی پٮ۪ٹھ۔ یہِ ترٛووُکھ سانہِ مرضی پٮ۪ٹھ، یہِ چھُ سانہِ مرضی پٮ۪ٹھ۔ اگر تۄہہِ اندر کانٛہہ ارادٕ آسہِ تھاوان، گوٚو اگرے فرض آسہِ ہا، تیٚلہِ یی ہا نہٕ ارادُک مرضی ہُنٛد لفظ۔ اکھ دلیل چھِ یِوان پیش کرنہٕ۔ لہذا چھُ امہِ دلیل تل استدلال یِوان کرنہٕ کہِ قربٲنی چھکھ تھٲومٕژ مُسلمان سٕنٛدِ مرضی پٮ۪ٹھ، خواہ کرِ یا نہ کرِ، استطاعت وٕچھو أسۍ پتہٕ، خواہ أمِس مرضی چھا کرنٕچ یا نہ کرِ۔ امہِ سۭتۍ چھُ یِوان دلیل کڑنہٕ، یہِ ہسا چھُ سنت مؤکدہ، یہِ چھُنہٕ فرض، یہِ چھُنہٕ واجب۔ گۄڈٕنِچ دلیل صحیح مسلم 1977 حدیث، پٔرۍزیو تُہۍ یورٕ گٔژھِتھ۔ دوٚیِم دلیل چھُ یِوان پیش کرنہٕ سنن ابی داؤد 2810 حدیث مبارک، امام البانی چھُ اتھ ونان صحیح رحمہ اللہ۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، تِم ٲسۍ قربٲنی پرٛٮ۪تھ ؤریہِ کران، پرٛٮ۪تھ ؤریہِ ٲسۍ کران قربٲنی، اور پتہٕ ٲسۍ دپان گۄڈٕنیتھٕے، اللہم انی، اللہم انی۔ یُتھُے قربٲنی ٲسۍ کران اکھ مینڈا، پتہٕ ٲسۍ فرماوان ذبح کرنہٕ وِزِ گۄڈٕنیتھ بسم اللہ، اللہ اکبر پرنہٕ وِزِ، باقٕے یہِ زن کہِ کلمات آمٕتۍ چھِ درست صحیح تِم پرنہٕ وِزِ، پتہٕ ٲسۍ دپان کلماتن اندر اللہم انی، پروردگارا، یہِ چھُے میانہِ طرفہٕ، یہِ چھُے میانہِ طرفہٕ۔ بیٚیہِ وعمن لم یضح من امتی، بیٚیہِ چھُ یہِ پرٛٮ۪تھ کٲنٛسہِ تٔمِس اُمتی سٕنٛدِ طرفہٕ ییٚمۍ نہٕ قربٲنی کٔرٕے۔ گوٚو اتھ منٛز آو عموٗمس اندر، خواہ تٔمِس اُمتِس استطاعت ٲسا یا نہ ٲسا۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دپان، اللہم انی وعمن لم یضح من امتی، بیٚیہِ چھُ یہِ تٔمِس اُمتی سٕنٛدِ طرفہٕ ییٚمِس نہٕ قربٲنی ہُنٛد طاقت چھُ۔ نماز چھُ فرض۔ چھِ حض؟ رسول اللہ صلی اللہ علیہ وسلم چھا زانٛہہ دوٚپمُت پنجگان نمازس متعلق، بہٕ پرے پروردگار فجر نماز، یہِ چھے اکھ میانہِ طرفہٕ، بیٚیہِ چھے باقیو اُمتیو ہٕنٛدِ طرفہٕ؟ یہِ آسہِ نہٕ ثٲبت۔ کیازِ؟ فرض چھُ آسان پانس پانس، فرض چھُ آسان پانس پانس۔ مگر قربٲنی متعلق چھُ بات۔ قربٲنی چونکہ سنت مؤکدہ، لہذا چھُ علماء کرامن ہُنٛد اجماع اتھ متعلق، جمہوٗرن ہُنٛد، کہِ امِچ مشروعیت ہسا چھُ سنت مؤکدہ، نہ کہِ چھُ واجب۔ یہِ گژھِ تھاوُن یاد۔ گوٚو، یہِ گوٚو یِمو حدیث مبارکو سۭتۍ، دۄیو سۭتۍ ثٲبت پنٕنۍ دلیل۔ مگر وۄنۍ چھُ ییٚتہِ اکثر یِوان وننہٕ، اکثر چھُ یِوان وننہٕ، ہے، یُس ہسا نصابس آسہِ واتان، تٔمِس پزِ قربٲنی کرٕنۍ۔ یہِ چھُ یِوان وننہٕ۔ یا یہِ چھُ یِوان وننہٕ، کم از کم یِتھ پٲٹھۍ اکہِ لٹہِ عمرِ اندر حج چھُ یِوان کرنہٕ، تِتھے پٲٹھۍ پزِ ضروٗری اکہِ لٹہِ نتہٕ اکہِ لٹہِ قربٲنی کرٕنۍ۔ یا یہِ چھُ بعض اوقاتن یِوان اندر وننہٕ کہِ قضائے عمری، ییٚمہِ نہٕ پننہِ باقٕے عمرِ استطاعت باوجود تہِ قربٲنی آسہِ کٔرمٕژ، تٔمِس چھِ پتہٕ تِم قربٲنی تہِ یِکوٹے کرنہِ بیٚیہِ باقین ؤرین ہٕنٛز۔ تتھ چھِ ونان أسۍ قضائے عمری قربانی، مطلب یۄس نہٕ أسۍ عمرِ بالغ سپدنہٕ پتہٕ قربٲنی چھِ کٔرمٕژ، سۄ قربٲنی تہِ چھِ أمِس کرٕنۍ۔ مگر یہِ چھُنہٕ درست، یہِ چھُنہٕ درست، بلکہِ چھُ علماء کرامن ہُنٛد ونُن کہِ قربٲنی چھُ سنت مؤکدہ، یہِ چھکھ سانہِ مرضی پٮ۪ٹھ ترٲومٕژ۔ مگر وۄنۍ گژھِ نہٕ امہِ تل مُسلمان یہِ سمجھُن، ہے وَل سا، سہل چھُ، اسہِ آو وننہٕ، وَأَرَادَكُمْ أَن يُضَحِّيَ، تۄہہِ چھُو پنٕنۍ مرضی، تُہۍ قربٲنی کٔرِتو یا متہٕ کٔرِتو۔ وۄنۍ گژھِ نہٕ اکھ مُسلمان یہِ ونُن، بلکہِ یہِ چھِ اکھ بہتریٖن عبادت۔ تُہۍ زٲنِو امِچ اہمیت، افادیت ییٚمہِ کتھ تل کہِ رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ زٕہٕنۍ تہِ یہِ ترک کٔرمٕژ۔ لہذا ییٚمِس استطاعت آسہِ، ییٚمِس طاقت آسہِ، تٔمِس پزِ مُسلمانس یہِ قربٲنی ترٛاوٕنۍ نہٕ، تِکیازِ قرآن مجیدن کوٚر بیان، گۄڈٕنیتھ انعام دِتھ اور پتہٕ آو تذکرہ امہِ عبادتُک کرنہٕ۔ انعام دِتھ۔ سورہ کوثر چھُ مےٚ ساروٕے پوٚرمُت، ساروٕے آسہِ پوٚرمُت، الحمدللہ، نمازن اندر آسن ورد تہِ کران، معنی تہِ آسہِ تقریباً ساروٕے وٕچھمُت۔ قرآن مجیدس منٛز کیٛاہ آیہِ الفاظ؟ اللہ تعالیٰ چھُ فرماوان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، انا اعطیناک الکوثر۔ یا رسول اللہ، اسہِ حض کوٚرُے ژےٚ کوثر عطا، بے شک کوٚرُے ژےٚ اسہِ کوثر۔ بہٕ اوسُس امہِ وِزِ تھوڑا تفصیٖل وٕچھان، مےٚ دوٚپ مُسلمان، أسۍ کرو قربٲنی متعلق کتھ، مگر مےٚ دوٚپ بہٕ ونہٕ مُسلمانن کہِ کوثر کیٛاہ گوٚو، رسول اللہ صلی اللہ علیہ وسلمن کیٛاہ آو عطا کرنہٕ۔ کوثر حض کوٚرُے ژےٚ اسہِ پٔزۍ پٲٹھۍ عطا۔ بِذٲتی چھُ یہِ تَمہِ ساتہٕ دِلاس، ییٚمہِ ساتہٕ مکہٕکۍ مُشرِک ستاوان ٲسۍ رسول اللہ، ییٚمہِ ساتہٕ پننہِ زندگی مُبارکسٕے اندر پنٕنۍ گوٚبرۍ، پنٕنۍ اولاد ییٚمہِ دُنیا رۄخصت گٔے، پتہٕ ٲسِس دپان ابتر، ٲسۍ ونان۔ یہِ ہسا گوٚو وۄنۍ رسول اللہ صلی اللہ علیہ وسلم چھُ وِدآوُٹ پاسٹرِٹی۔ پاسٹرِٹی چھُ ونان، یہِ گوٚو وۄنۍ لَتہِ ژوٚٹ، نعوذ باللہ۔ أمِس روٗد نہٕ وۄنۍ پتھ کُن وٲرِث، یُس أمۍ سٕنٛز وراثت پکناوِ ہا۔ مگر رۄبن کیٛاہ دوٚپ؟ رۄبن کیٛاہ دوٚپ؟ رۄبن دوٚپ قرآنِ مجیدس منٛز، "إن شانئك هو الأبتر۔" یا رسول اللہ صلی اللہ علیہ وسلم، دِلاس دِتھ، یِمے حظ چھِ لَچہِ کٔٹۍ، یِمے حظ چھِ۔ اور ثٲبت تہِ گوٚو تی۔ ابو جہل، اس کے وارثوں میں سے کوئی نہیں ہے۔ آز چھُ کعبے کا انتظام، انتصرام اہل التوحید کے ہاتھ میں۔ آز چھُ کعبُک انتظام توحید پسند لُکن اندر۔ آز چھُنہٕ ابو جہلٕنۍ وراثت وٲرث دار کعبُک انتظام چلاوان کینٛہہ۔ آز چھِ کعبٕچ وراثت، آز چھُ کعبُک انتظام چلاوان تِمے، یِم وٲرث بنے محمد رسول اللہ۔ گوٚو رۄب سٕنٛز کتھ گٔے۔ ادا کیٛاہ آو کرنہٕ؟ "إنا أعطيناك الكوثر۔" ییٚلہِ اَمِچ کمنٹری چھِ وٕچھان مُسلمانو، تفسیٖر چھُ وٕچھان، ییٚلہِ کوثرس متعلق تُہۍ پٔرِو، تفسیٖر ابن کثیر کہِ حوالہٕ رسول اللہ صلی اللہ علیہ وسلمن کیٛاہ آو عطا کرنہٕ؟ فرمووُکھ، "الكوثر نهر في الجنة حافته من ذهب۔" ہے میانیو یارو، اللہ تعالیٰ ہن یُس مےٚ کوثر کوٚر عطا، یہِ کوثر ہسا چھِ اکھ ندی جنتس اندر، اکھ نہر جنتس اندر، ییٚمِکۍ کِنار، ییٚمِکۍ بٔٹھۍ سۄنٕکۍ چھِ بنٲومٕتۍ پروردگارن۔ اَمِکۍ بٔٹھۍ چھِ آمٕتۍ کَمِکۍ بناونہٕ؟ سۄنٕکۍ بناونہٕ۔ اور فرمووُکھ، "والماء يجري على اللؤلؤ۔" اَمیُک آب چھُ واریاہ سفید، اَمیُک آب چھُ واریاہ مொدُر بنوومُت پروردگارن۔ اَمیُک آب چھُ واریاہ مொدُر بنوومُت پروردگارن۔ بلکہِ آو وننہٕ، "والماء يجري على اللؤلؤ"، مطلب گوٚو، اَتھ آبس اندر چھِ پیرلز، اَمیُک آب چھُ لال تہٕ جواہراتو پیٚٹھۍ پکان۔ یہِ چھُ کوثر۔ اور بیٚیہِ آو بیان فرماونہٕ، "وماؤه أشد بياضا من اللبن"، اَمیُک آب چھُ دۄدٕ کھۄتہٕ سفید۔ اور بیٚیہِ آو وننہٕ، "وأحلى من العسل"، اَمہِ کِس آبس چھُ ماچھِ کھۄتہٕ زیادٕ مزٕ، یُس کوثر مےٚ خٲطرٕ تیار چھُ تھوٚومُت ذاتِ ذوالجلال حضرت رحمان پروردگارن۔ چھُ کوثر۔ اور أتھۍ پٮ۪ٹھ ووٚنُکھ، بہٕ ہسا آس پرٛاران کٕمن؟ پننٮ۪ن اُمتین، تِمن دِم ترٛیش، تِمن دِم حوضِ کوثر، تِمن دِم حوضِ کوثر۔ یہِ چھُ کوثر۔ رۄبن دوٚپ گۄڈٕنٮ۪تھ رسول اللہ صلی اللہ علیہ وسلمن اچھٲیی دٔپِتھ، مےٚ ہسا دیُتُے ژےٚ فلٲنۍ انعام، فستٲنۍ انعام، مگر وۄنۍ کیٛاہ چھُ ژےٚ کرُن؟ اَسہِ تہِ چھُ انعام۔ زندگی، یہِ چھُ انعام۔ ہوا، یہِ چھُ انعام۔ دُنیہٕچ عیش عشرت، یہِ چھُ انعام۔ پہاڑ، انعام۔ آب، یِم چھِ انعام۔ شجر و حجر، یِم چھِ انعام۔ مول موج، یہِ چھُ انعام۔ رشتہٕ دٲری، یہِ چھُ انعام۔ کھٮ۪ن چٮ۪ن، یہِ چھُ انعام۔ اَسہِ کیٛاہ چھُ وۄنۍ کَرُن؟ "فصل لربك وانحر۔" بس آو وننہٕ، پتہٕ پٔرِو نماز۔ نماز کٔرِو ادا، ذِکِر کٔرِو میٲنۍ، وانحر، بیٚیہِ کٔرِو قربٲنی یا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ کٔرِو قربٲنی۔ وۄنۍ گژھِ نہٕ مُسلمانن اَتھٮ۪ن یہِ اشکال گژھُن پٲدٕ، ہے، رۄبہٕ سُنٛد حُکُم آو وجوٗبس پٮ۪ٹھ شاید۔ تہِ چھَنہٕ دٔلیٖل، تہِ چھَنہٕ دٔلیٖل۔ بلکہِ آو وننہٕ، "فصل لربك وانحر"، نماز آیہِ وننہٕ، ذِکِر آیہِ وننہٕ عموٗمی، یتھ اندر نماز تہِ، اور بیٚیہِ آو سۭتی وننہٕ وانحر قربٲنی، بیٚیہِ آو سۭتی وانحر۔ چوٗنٛکہِ نماز تہٕ نحر، اکھ چھِ بدنی عبادت، بیٛاکھ چھِ مالی عبادت۔ چھُنہٕ حظ؟ نماز چھِ بدنی عبادت، بیٚیہِ نحر قربٲنی، یہِ چھِ مٲلی عبادت۔ اَتھٮ۪ن چھُ مین مقصد اللہ تعالیٰ سُنٛد یِم دۄنوَے جمع کرنُک توحیٖدُک درس۔ یِم حظ کٔرۍزیو تُہۍ میٛانے یوت خٲطرٕ، یِم گژھن نہٕ باقی سٕنٛدِ خٲطرٕ آسٕنۍ۔ یہِ اوس عربی کٮ۪ن مُشرِکیٖنن درمیان رٮ۪واج۔ تِم ٲسۍ قۄربٲنی کران، جُکان ٲسۍ گۄڈٕنٮ۪تھٕے تِم غیر اللہس برونٛٹھ کنہِ، مگر قۄربٲنی ٲسۍ تِم کران، قۄربٲنی ٲسۍ تِم کران غیر اللہس خٲطرٕ۔ تِم ٲسۍ نذر و نیاز کران غیر اللہس خٲطرٕ، تِم ٲسۍ نذر چڑھاوان غیر اللہس خٲطرٕ، تِم ٲسۍ آستانن پٮ۪ٹھ کھسان، تِم ٲسۍ مقبرن پٮ۪ٹھ کھسان، تِم ٲسۍ بُتن پٮ۪ٹھ کھسان۔ امی دوٚپ رۄبن، اگر ژٕ نماز پرٕنۍ چھے، قربٲنی کرکھ، مگر سُہ گژھِ آسٕنۍ لِرَبِّکَ، سُہ گژھِ رۄبس خٲطرٕ آسٕنۍ، یُس زن کہِ عقیدے توحید چھُ، سُے چھُ مُراد۔ کیازِ؟ تِکیازِ رۄبن کوٚر سورۃ الانعامس اندر بیان، "قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔" ابراہیم علیہ الصلوۃ والسلام سُنٛد قصہٕ بیان کرنہٕ پتہٕ کوٚرُن بیان، ابراہیم علیہ الصلوۃ والسلام اوس پننِس قومس، پننِس مٲلِس ونان، میٲنۍ نماز، میٲنۍ قربٲنی، ونسكي ومحياي، میون مرُن، میون زِندٕ روزُن، ومماتي، میون مرُن چھُ لله رب العالمين۔ کٔمِس خٲطرٕ؟ عالمیٖنن ہٕنٛدِس پروردگارس خٲطرٕ۔ گوٚو اتٮ۪ن گوٚو بیٛاکھ چیٖز سپُد کہِ فصل لربك وانحر چھُ واٹھ ییٚتھٮ۪ن۔ اتٮ۪ن آیہِ نماز گۄڈٕنٮ۪تھ بیان کرنہٕ۔ گوٚو فصل لربك وانحر، گوٚو صلات تہِ آیہِ بیان کرنہٕ، ونسكي، قربٲنی تہِ آیہِ بیان کرنہٕ۔ گوٚو سُہ کٔمِس خٲطرٕ چھُ؟ لله رب۔ گوٚو دۄنوَے آیتِ مبارکہ، دۄنوَے سورہ مبارکہ ہٕنٛز آیت چھِ واٹھ کھٮ۪وان کہِ اتٮ۪ن چھُ درسِ توحید، اتٮ۪ن چھُ درسِ توحید۔ باقٕے چھِنہٕ نتہٕ اتٮ۪ن قربٲنی وجوٗبس پٮ۪ٹھ دلالت کران۔ سمجھ چھا یِوان؟ اور ابراہیم علیہ الصلوۃ والسلامن دوٚپ، لا شریک لہ، آو نا توحیدُک بیٚیہِ درس؟ ییٚلہِ أمِس قوم اوس دپان، ژٕ کر شرک، مگر یہِ اوسُکھ دپان یورٕ وارٕ واپس، بہٕ کرٕ نہٕ شرک کینٛہہ، بہٕ چھُس نہٕ تٔمِس سۭتۍ پارٹنر ٹھہراوان کینٛہہ۔ وبذلك أمرت، مےٚ چھُ یِہوٚے حُکُم آمُت کرنہٕ، نماز، قربٲنی، زِندٕ مرُن، تمام اعمال عبادات، یِم کر میانہِ خٲطرٕ، یِم کر صرف خالص میانہِ خٲطرٕ۔ اور اللہ تعالیٰ چھُ فرماوان، ابراہیم صٲب اوسُکھ دپان، وأنا أول المسلمين، مےٚ آو یہِ حُکُم کرنہٕ، ساروی کھۄتہٕ گۄڈٕنیُک تابعدار چھُ ابراہیم علیہ الصلوۃ والسلام۔ سمجھ آ؟ گوٚو اتٮ۪ن چھُ صرف درسِ توحید، اتٮ۪ن چھُ صرف عقیدٕ پنُن درست، نتہٕ چھُنہٕ وجوٗبس پٮ۪ٹھ یہِ اتٮ۪ن دلالت کران۔ سمجھ آ یِوان؟ گوٚو شرعی حیثیت ووٚن اَسہِ لاسٹس کہِ سنت موکدہ چھِ قربٲنی۔ امہِ پتہٕ روٗد وۄنۍ سوال قربٲنی ہٕنٛز فضیلیت۔ الحمدللہ، اہل حقن ہُنٛد ڈایس چھُ، اہل توحیدن ہُنٛد ڈایس چھُ۔ تہِ گژھِ نہٕ لاگنہٕ یِوُن رسول اللہ صلی اللہ علیہ وسلم، یہِ نہٕ بیان آسہِ تِمو کوٚرمُت۔ تہِ گژھِ نہٕ یِوُن لاگنہٕ۔ قربٲنی ہٕنٛدِس فضیلتس اندر چھُ اکثر مغالطہٕ یِوان کرنہٕ۔ تہِ یِوان بیان فرماونہٕ، یہِ نہٕ اصلی ثٲبت شُدہ چھُ از دربارِ محمد رسول اللہ۔ تُہۍ تھٲیزیو دھیان، یہِ چھُ اہم چیٖز۔ مُسلمانو، تُہۍ ؤنۍ تو مےٚ، قربٲنی ہٕنٛز فضیلت چھَنا واضح؟ فصل لربك وانحر۔ ابراہیم چھُ دَپان، قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ یہِ چھَنا واضح فضیلت؟ واضح فضیلت چھِ اللہ تعالیٰ سُنٛد حُکُم چھُ۔ گوٚو، ژٕ چھُکھ رۄبہٕ سٕنٛدِ حُکمٕچ تابعدٲری کران۔ ییٚلہِ ژٕ آٹومیٹِکلی رۄبہٕ سٕنٛدِ حُکمٕچ تابعدٲری کرکھ، ژےٚ سۭتۍ چھُ جنتُک وعدٕ۔ امہِ کھۄتہٕ بٔڑ فضیلت چھا کانٛہہ؟ امہِ کھۄتہٕ بٔڑ فضیلت چھا آز کانٛہہ؟ امہِ کھۄتہٕ بٔڑ فضیلت چھا؟ قرآن و حدیث کٮ۪ن نصوٗصن اندر چھُنہٕ قربٲنی ہٕنٛدِس فضیلتس اندر ڈائریکٹ کانٛہہ صحیح حدیث وارد کِہیٖنۍ۔ تھٲیزیو یاد، یہِ چھُ اکثر یِوان بیان کرنہٕ ڈایسن پٮ۪ٹھ واریاہ تِم من گھڑت قصہٕ، واریاہ تِم موضوع قصہٕ، واریاہ تِم ضعیف جداً روایت، یِم واریاہ کمزور روایت چھِ۔ پتہٕ چھُ یِوان عوامس برونٛٹھ کَنہِ ترٛاونہٕ کہِ یہِ چھِ فضیلیت قربٲنی ہٕنٛز۔ مگر قرآن حدیث کٮ۪ن صحیح نصوٗصن اندر چھُنہٕ کُنہِ تہِ ڈائریکٹ واضح فضیلیت قربٲنی متعلق میلان۔ مثال کے طور پر، عارضۃ الاحوذی چھِ کتاب، جلد 6، 228 صفحہ نمبر کٔرۍزیو تُہۍ اَمیُک چیک۔ اَتھ اندر چھُ امام اکھ فرماوان، امام ابن العربی المالکی رحمۃ اللہ علیہ، یِم چھِ زٕ، اکھ چھُ امام، أکِس چھِ وَنان ابن عربی، سُہ چھُ صوٗفی اوسمُت۔ یہِ چھُ امام ابن العربی المالکی رحمۃ اللہ علیہ۔ یہِ گژھِ ناوَن اندر تفریق کرُن، ڈِفرنس گژھِ کرٕنۍ، تِکیٛازِ مولوی صٲبن دوٚپ ناو أکِس رجالس، أکِس رجلس متعلق یِوان وٕچھنہٕ چھُ یِوان بیٛاکھ۔ تَتہِ وٕچھِو تۄہہِ صوٗفی اِزم۔ تَمہِ ساتہٕ گژھِ پرابلم۔ لہذا چھُ امام ابن العربی المالکی رحمۃ اللہ علیہ فرماوان، دپان، قربٲنی ہٕنٛدِس فضیلتس متعلق نسا چھُ کانٛہہ تہِ صحیح حدیث، کٕہٕنۍ تہِ صحیح حدیث۔ اور بہٕ ہسا چھُس حٲران، لُکو چھُ واریاہ عجیٖب کتھ اتھ متعلق تیار کٔرمٕژ۔ واریاہ عجیٖب داستان چھِ اتھ متعلق آمٕتۍ بیان کرنہٕ۔ اور تِمن اندر چھُ اکھ کتھ یِوان یہِ بیان کرنہٕ کہِ قربٲنی ہُنٛد جانوار ہسا چھُ أمِس انسانس، أمِس مسلمانس خٲطرٕ جنتٕچ سوٲرۍ۔ جنتٕچ۔ یہِ چھُ دپان، تِمن اندر چھِ اکھ کتھ، اکھ قصہٕ یِوان یہِ بیان کرنہٕ کہِ قربٲنی ہُنٛد جانوار ہسا چھُ أمِس قربٲنی کرن وٲلِس خٲطرٕ جنتٕچ سوٲرۍ۔ مے بی بُزرگو ما آسہِ یہِ بوٗزمُت، غالباً۔ اگر نہٕ جوان اتھ متعلق معروف آسن، اتھ کتھِ متعلق، مگر بُزرگو آسہِ برونٛٹھ کالہِ مولوی صٲبن نِش بوٗزمُت یہِ خطبہٕ پیٹھۍ پٮ۪ٹھ کہِ قربان کٔرِو، جنتٕچ سوٲرۍ نِیِو۔ یا یِتھَے پٲٹھۍ چھُ بیٛاکھ اکھ رِوایت یِوان وننہٕ، قربان کٔرِو، پُلہِ صراطس پٮ۪ٹھ بنِوٕ سوٲرۍ۔ یہِ تہِ چھُ یِوان بیان کرنہٕ۔ مگر دپان، یہِ ہسا چھُ ضعیف روایات، یِم ہسا چھِ واریاہ کمزور، کم تریٖن روایات، یِم زن کہِ أسۍ رسول اللہ صلی اللہ علیہ وسلمن کُن منسوٗب ہٮ۪کو نہٕ کٔرِتھ، یِم ہٮ۪کو نہٕ أسۍ منسوٗب کٔرِتھ۔ مگر قربٲنی چھِ از خود فضیلت واجِنۍ عبادت۔ کیٛازِ؟ مےٚ کوٚر نا گۄڈٕنیتھٕے بیان، اَسہِ چھُ اِنڈایریکٹلی اَمیُک فضایل نیران۔ تۄہہِ وٕچھِو، رسول اللہ صلی اللہ علیہ وسلمن تھوٚو یہِ سنت ابراہیمی زندہ۔ اور ابراہیم کُس اوس؟ ابراہیم علیہ الصلوۃ والسلام اوس سون جد، یُس کیٛاہ اوس؟ حنیفا مسلما، یُس یکرو مسلم اوس۔ وما کان من المشرکین، یُس نہٕ مشرک دیُت رۄبن قرار۔ یہوٗد دپنس سون چھُ، نصرٲنۍ دپنس سون چھُ، مگر رۄبن دوٚپ، نہ اوس سُہ یہوٗد، نہ اوس نصرٲنۍ، نہ اوس باقٕے زٲژ اندر، سُہ اوس مسلمان، سُہ اوس یکروے مسلمان۔ گوٚو، معزز سامعین کرام، آپ لوگ ابراہیم صاحب کی اتباع کر رہے ہو۔ یُس ابراہیم علیہ الصلوۃ والسلام پگاہ جنتس اندر سون ساتھی بنہِ، أسۍ بنو تِہنٛدِ ہمسایہِ گیری اندر۔ ییٚمِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ شکلہِ مبارکس سۭتۍ شکل ٲس رلان، محمد رسول اللہ۔ یہِ چھا کم کینٛہہ؟ أسۍ بناووس وۄنۍ فلٲنۍ سوٲرۍ بنہِ، ہُہ بنہِ، یہِ بنہِ۔ یہِ چھُنہٕ صحیح۔ لہذا فضیلتس متعلق چھُ یُتُے یوت تھاوُن یاد، ژٕ چھُکھ اتباع کران، ژٕ چھُکھ اتباع کران۔ اور ژےٚ چھُے اتھ اخلاصس، اتھ نیتہِ دی ژےٚ جنت سورُے۔ نعم البدل کری بیٚیہِ عطا ذات ذوالجلال حضرت رحمان پروردگار۔ صرف چھُ خیال تھاوُن صحیح قرآن و سنت۔ سمجھ آ یِوان؟ گوٚو قربٲنی ہٕنٛز یہِ حظ یہِ کیٛاہ آیہِ بیان فرماونہٕ ییٚتھٮ۪ن؟ فضیلت۔ اَمہِ پتہٕ چھُ ترٛیٚیِم چیٖز قربٲنی مُتعلق، سۄ گٔے حکمت۔ اکثر چھُ سوال یِوان ترٛاونہٕ، چوٗنٛکہِ أسۍ چھِ وٕنکیٚس غٲرس تحت، أسۍ چھِ وٕنکیٚس جٲبرس تہٕ ظٲلمس تحت پھسیمٕتۍ۔ یہِ چھُنہٕ سارنٕے تسلیم۔ اللہ تعالیٰ سٕنٛز پرٛٮ۪تھ ساتہٕ منٛگان، پروردگارا، جٲبر کرُن ناکام تہٕ نامراد۔ بُزرگن چھِ اپیل یِوان کرنہٕ، خاص کر تِمن یِم صُبحن مُلاقاتس گژھن پروردگارس سۭتۍ صُبحٕکِس وقتس اندر۔ تٔمِس ٲسِو رۄبس دپان، پروردگارا، یہِ سون قوم بچاوُن۔ رۄبس ٲسِو زارٕ پار کران، سٲنۍ مستقبل، اتھ کر حفاظت، سٲنِس فیوٗچرس کر حفاظت۔ اور أتھۍ سلسلس اندر اکثر چھُ یِوان یہِ سوال اُچھالنہٕ کہِ ہے، قربٲنی کیٛازِ کران؟ یِمے چھِ قتل کران، یِمے چھِ جانوارن ہٕنٛدٮ۪ن حقوٗقن پامال کران۔ یہِ گژھِ مُسلمانس پَے آسٕنۍ کہِ اگرے عموٗمی طور امِچ حکمت کرو بیان، یہِ کیٛاہ دٔلیٖلہ چھِ؟ واریاہ حکمت چھِ اتھ قربٲنی مُتعلق، مگر زٕ حکمت کرٕ بہٕ ییٚتھٮ۪ن بیان۔ مولانا محمد ابراہیم کمیر پوری، یہِ چھُ کِتاب اکھ لیکھان، یہِ گژھِ وٕچھِنۍ، یہِ گژھِ پننہِ لایبریری اندر تھاوٕنۍ۔ کِتابہِ چھُ ناو قربانی کی شرعی حیثیت اور پرویزی دلائل پر تبصرہ۔ چھُ امِچ حکمت کران بیان۔ دپان قربٲنی چھِ واریاہ حکمت، مگر زٕ حکمت ونہو تۄہہِ بہٕ خصوٗصاً، زٕ حکمت۔ اکھ حکمت چھُ یہِ بیان فرماوان، دپان قربٲنی کرٕنۍ ہسا چھُ کیٛاہ؟ قربٲنی کرنہٕ سۭتۍ چھُ فقرا، فقیٖر، مساکیٖن، غربا، یتیٖم، بیوہ، محتاج۔ دپان یِمن متعلق ہسا چھُ اکھ عظیٖم موقعہٕ انسانس خٲطرٕ آسان صدقہٕ کرنُک۔ گوٚو، قربٲنی ہٕنٛز گۄڈٕنِچی حکمت چھُ، أکِس مُسلمان، أکِس استطاعت وٲلِس مُسلمانس چھُ میلان موقعہٕ عظیٖم صدقہٕ کرنُک۔ اکھ چھُ عبادت تہِ کران، بیٚیہِ چھُس یِوان صدقہٕ تہِ مُجرا۔ ہے، تۄہہِ حظ روٗزیو ییٚتی۔ اکھ چھُ عبادت تہِ کران اور بیٚیہِ چھُس یِوان عظیٖم صدقہٕ مُجرا۔ یُتُے یوت نہٕ کینٛہہ، اتھ اندر چھِ حکمت۔ حکمت کیٛاہ چھُ؟ یہِ چھُ پننِس گرس ناٹہٕ پھوٚل کھیٛاناوان۔ کیٛازِ؟ سۄ کتھ تھٲیزیو تُہۍ یاد، بہتریٖن مُسلمان کُس گوٚو؟ ییٚلہِ مدیٖنس اندر تشریٖف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تشریٖف اوٚنُکھ، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دعوت دِوان۔ دعوت ٲسۍ نہٕ مُسلمانن دِوان اسلامٕچ، ابتدٲیی ایام ٲسۍ۔ اور یہوٗدٮ۪ن اندر اوس اکھ بوٚڑ سکالر، سُہ بنیو پتہٕ مُسلمان۔ ییٚلہِ تٔمۍ اخلاق وٕچھ نبی برحق صلی اللہ علیہ وسلم، سُے یہوٗد ییٚلہِ مُسلمان بنیو، تٔمِس روٗد پتہٕ ناو عبداللہ بن سلام رضی اللہ تعالیٰ۔ یہِ اوس یہوٗدٮ۪ن منٛز بوٚڑ اکھ سکالر۔ یہِ اوس پتہٕ اکثر بیان کران۔ دوٚپُن، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بیان فرماوان، ساروی کھۄتہٕ بہتریٖن عبد مُسلمان چھُ سُہ یُس سلام پھٲلایہِ۔ افشوا السلام بیننا بینکم، یُس پانہٕ ؤنۍ سلام کرِ عام، یُس غٲرس تہِ آسہِ سلام کران، زانن وٲلِس تہٕ نہ زانن وٲلِس تہِ آسہِ سلام کران۔ فرمووُکھ، اکھ مُسلمان گوٚو، یُس بہتریٖن مُسلمان، تٔمِس چھُ اکھ صفت یہِ۔ بیٚیہِ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بیان فرماوان، تۄہہِ اندر چھُ بہتریٖن مُسلمان یُس پانس کھیٚیہِ تہٕ بیٚیِس کھیٛاونایہِ۔ یُس اکھ پانس کھیٚیہِ، بیٚیِس کھیٛاونایہِ، گوٚو یہِ چھُ بہتریٖن مُسلمان۔ قربٲنی دۄہ کیٛاہ؟ قربان کوٚرُتھ ژےٚ پننِس گرس تہِ چھُکھ دِوان۔ ساروی کھۄتہٕ بہتریٖن صدقہٕ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس ساروی کھۄتہٕ بہتریٖن صدقہٕ کرُن آسہِ یژھان، سُہ کھیٛانٲیِن پننِس اہل و عیالس۔ اتھ چھُس دۄگنہٕ اجر واللہ۔ گوٚو، تتھ چھُس دۄگنہٕ اجر۔ فرمووُکھ، بہتریٖن مُسلمان پانس کھیٚیہِ، بیٚیِس باقیس تہِ کھیٛانایہِ، باقین تہِ دِیہِ۔ ہے، مےٚ ہسا کھیوٚو، تۄہہِ تہِ کھیٚیِو رژھا۔ بوٚچھ لاگہِ نہٕ، کیٖنہٕ پرست آسہِ نہٕ، بخیل آسہِ نہٕ، کنجوٗس آسہِ نہٕ، پانس تہِ آسہِ کھٮ۪وان، بیٚیِس تہِ آسہِ کھیٛاوناوان۔ یہِ گوٚو ساروی کھۄتہٕ بہتریٖن مُسلمان۔ ساروی کھۄتہٕ بہتریٖن مُسلمان رٲژ ہٕنٛدِس ٲخری وقتس اندر آسہِ بیدار سپدان تمہِ ساتہٕ، ییٚمہِ ساتہٕ سٲری مُسلمان آسن آسان شۄنٛگِتھ۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ راتھ کیُتھ گژھان بیدار اور پتہٕ ٲسۍ منٛگہٕ منٛگ ساروی کھۄتہٕ بہتریٖن مُسلمان۔ سمجھ آیہِ؟ گوٚو، اتھن توٚر فکرِ، قربٲنی ہُنٛد مقصد حکمت چھِ یہِ، اکھ چھُ غرباہن، فقیٖرن، محتاجن کھیٛاناوان، بیٚیہِ چھُ پننِس گرس تہِ دِوان، پانس تہِ چھُ کھٮ۪وان، اور بیٚیہِ چھُ ہمسایہِ گٔری اندر بٲگراوان، ہمسایس چھُ کھیٛاناوان۔ ہمسایہِ گٔری اندر رُت ورتاو کرُن، یہِ چھَنہ جنتٕچ علامت؟ یہِ چھَنہ جنتی آسنٕچ علامت؟ ہمساین تہِ چھُ دِوان، اور یُتُے یوت نہٕ کینٛہہ، بیٚیہِ چھُ رشتہٕ دارن تہِ دِوان۔ اللہ اکبر۔ رشتہٕ دٲری بڑاوٕنۍ، رشتہٕ دارن نزدیٖک پانہٕ ؤنۍ وتھ ہموار کرٕنۍ۔ تُہۍ کٔرِو حظ رشتہٕ دٲری مابین پانہٕ ؤنۍ دُشوٲری ہٹاوٕنۍ۔ یاد حظ تھٲیزیو، ییٚلہِ پرٛٮ۪تھ ساتہٕ عملہٕ چھَنہ عرشہِ وٲلِس نِش کھسان، اگر رشتہٕ دٲری اندر درار آسہِ، فرمووُکھ، أکِس مُسلمانس چھُنہٕ جٲیز کینٛہہ، لٲزم کینٛہہ، سُہ ترٛایہِ بیٚیِس مُسلمانس سۭتۍ کتھ ترٛیٚیہِ دۄہہِ علاوٕ، ترٛیٚیہِ دۄہہِ علاوٕ، امہِ ورٲے چھُنہٕ جٲیز۔ گوٚو، ییٚلہِ پرٛٮ۪تھ ساتہٕ عملہٕ ہیوٚر کھژِ، تتہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد نامہ اعمال یِوان وٕچھنہٕ، کیٛاہ دٔلیٖل چھِ ہفتٕچ روٗزمٕژ، ژٔنٛدٕروارِ، برٛٮ۪سوار، مگر تٔمۍ سُنٛد نامہ اعمال چھُ رِجیکٹ گژھان۔ یُس رشتہٕ پھٕٹراوُن آسہِ، ییٚمہِ رشتس اندر درار آسہِ کٔرمٕژ پٲدٕ، ییٚمہِ رِشتٕکۍ حقوٗق ادا آسن نہٕ کٔرمٕتۍ، دَپان چھُس واپس یِمن دۄنوٕنی بنٛدن، یِمن دۄنوٕنی بنٛدین ہُنٛد نامۂ اعمال واپس توٚتتھ تامتھ، یوٚتتھ تامتھ نہٕ یِم صلہ رحمی ہُنٛد کردار دِین پیش۔ گوٚو رِشتہٕ دارن چھُکھ ژٕ بٲگراوان، ژٕ چھُکھ رِشتہٕ دارن نِوان ناٹہٕ پھوٚل۔ بڑیووُے ژےٚ اَمہِ سۭتۍ رِشتہٕ۔ کیٛازِ؟ یہِ کُس دۄہ چھُ آسان؟ ییٚلہِ ابو بردہ رضی اللہ تعالیٰ عنہ صٲبن کٔر نا عیٖز نٮ۪مازِ برونٛٹھ قۄربٲنی۔ یی مسٲیلن اندر، یہِ وَنہٕ بہٕ نیکسٹ جمعہ مسٲیلن اندر، مگر ییٚتھٮ۪ن پیوٚو مےٚ ضوٚرتھ۔ ضوٚرتھ کیٛازِ پیوٚو؟ أتھۍ حکمتس اندر۔ ییٚلہِ یہِ نٮ۪ماز پرنِتھ آو، وۄنۍ دوٚپ رسول اللہ صلی اللہ علیہ وسلمو، کٔرِو قۄربٲنی، کٔرِو قۄربٲنی۔ گۄڈٕنٮ۪تھ چھِ نٮ۪ماز، پتہٕ چھِ قۄربٲنی۔ گۄڈٕنٮ۪تھ چھَنہٕ قۄربٲنی کینٛہہ، پتہٕ چھِ نٮ۪ماز۔ نہ، گۄڈٕنٮ۪تھ چھِ نٮ۪ماز، پتہٕ چھِ قۄربٲنی۔ یہِ چھُ سِکوٮ۪نٕس۔ گوٚو گۄڈٕنٮ۪تھ چھِ نٮ۪ماز، پتہٕ چھُ خۄطبہٕ، پتہٕ چھِ قۄربٲنی۔ یِم گژھن ترٛٮ۪نوَے لازمہِ ملزوٗم چیٖز ادا گژھٕنۍ أکِس بنٛدٕ سٕنٛدِ طرفہٕ۔ نتہٕ کیٛاہ عیٖد چھُ یہِ مناوان؟ نتہٕ کُس سیلیبریٹ چھُ یہِ دۄہ کران in the way of Islam, in the light of Islam؟ یہِ چھُنہٕ تیٚلہِ اسلام کہِ طریٖقہٕ۔ گوٚو گۄڈٕنٮ۪تھ پٔرۍزیو نٮ۪ماز، خۄطبہٕ بوٗزِو، پتہٕ کٔرۍزیو قۄربٲنی، پتہٕ کٔرۍزیو قۄربٲنی۔ دوٚپُن، نہ حظ، مے کوٚر۔ بس کیٛازِ کوٚرُتھ؟ یہِ ما چھُ جٲیز؟ سُنت مُطابق ما چھُ صحیح؟ سُنت مُطابق چھُنہٕ صحیح۔ دوٚپمَس، کیٛازِ کوٚرُتھ ژےٚ قۄربان؟ ژےٚ کیٛاہ دٔلیٖل گٔیے؟ دوٚپُن، بہٕ حظ وَنے حقیٖقت، مےٚ کیٛازِ کوٚر عیٖز نٮ۪ماز برونٛٹھٕے؟ چوٗنٛکہِ یِم ٲسۍ ہنا کمزور تہِ آسان۔ کَمہِ لحاظ؟ ایٖمٲنی لحاظ نہ، تقویٰ لحاظ نہ۔ اِنَّ اَکْرَمَکُمْ عِنْدَ اللَّهِ اَتْقَاکُمْ چھُ ساروی کھۄتہٕ بہتریٖن، ییٚمِس خوفِ خۄدا آسہِ۔ فَإِنَّهَا مِنْ تَقْوَى الْقُلُوبِ۔ اللہ تعالیٰ ہس نزدیٖک چھِ کٕم مُتقی آسان، یِم تسٕنٛدٮ۪ن شعائرن احترام کرن، عزت دِین۔ چھا حظ؟ یہِ چھُنہ قرآن مجیٖد؟ یِم ٲسۍ تپٲرۍ آسان ساروی کھۄتہٕ بہتریٖن انسان، مگر مال اوس یِمن کم پہمتھ آسان۔ ناٹہٕ پھوٚل اوس نہٕ سٲنۍ پٲٹھۍ دۄہے دۄہے پاتھان۔ ناٹہٕ پھوٚل اوس نہٕ تِتھ پٲٹھۍ پاتھان کینٛہہ، أسۍ چھِ ہفتہٕ کِس ہفتسٕے کھٮ۪وان۔ تیٚلہِ تہِ چھِ آسان پتہٕ آتھوارِ دۄہ شامن فاقے کھٮ۪تھ چٮ۪تھ، اما اَسہِ کیٛاہ کھیوٚو یَتھ ہفتس؟ تیٚلہِ تہِ چھِ آسان فاقے مولوی صٲب تہِ تہٕ مُقتدی صٲب تہِ۔ اَسہِ چھِ واریاہ نعمژٕ اللہ تعالیٰ ہن دِژمٕژ، یِمن اوس نہٕ ییٖتیٛاہ ٹرٛیجرز، ییٖتیٛاہ چیٖز ٲسۍ نہٕ یِمن آسان۔ اَمی کٔر أمۍ جلدی پہم۔ دوٚپُن، بہٕ حظ وَنے مےٚ کیٛازِ کٔر قۄربٲنی۔ دوٚپُس، کیٛازِ کٔرٕتھ ژےٚ عیٖز نٮ۪مازِ برونٛٹھٕے؟ دوٚپُن، هذا يوم يشتهى فيه اللحم وذكر هنة من جيرانه فكأن رسول الله أزره۔ دوٚپُن، یہِ چھُنہٕ حظ دۄہ، هذا يوم، یہِ چھُنہٕ حظ سُہ دۄہ، یہِ چھُنہٕ حظ سُہ دۄہ، ییٚمہِ دۄہ أسۍ پانَس اَکھ ناٹہٕ پھوٚل چھِ کھٮ۪وان، پانَس اَمہِ قۄربٲنی جانوَر منٛز ماز پھوٚل چھِ کھٮ۪وان۔ اِنسانَس چھِ تڑپ آسان، تِکیٛازِ تۄہی چھُو فرمومُت، کھٮ۪نُک تہٕ چٮ۪نُک دۄہ چھُ عیٖز ہُنٛد دۄہ آسان۔ عیٖز دۄہ ہیٚکہِ نہٕ اَکھ مُسلمان روزدر روٗزِتھ، حرام چھُ۔ اگر عیٖز دۄہ روٗد روزدر، گۄناہ گار چھُ سپدان۔ اَمہِ دۄہ چھُ منع فرمومُت رسول اللہ، خاص کر بَجہِ عیٖز دۄہ ایامِ تشریٖقن تامَتھ روزدٔری چھِ منع۔ یہِ گژھِ تھاوُن یاد۔ مگر دوٚپُن، یہِ چھُنہٕ حظ کھٮ۪نُک تہٕ چٮ۪نُک دۄہ آسان۔ مےٚ گوٚو شوق، مےٚ کٔر اَمی موٗجوٗب جلدی قۄربٲنی۔ مےٚ دوٚپ، بہٕ تہِ کھٮ۪مہٕ پانَس ناٹہٕ پھوٚل، اہل و عیال کھٮ۪ناوُن، بیٚیہِ بٲگراو ہمسایَن، بیٚیہِ بٲگراو ہمسایَن۔ رسول اللہ صلی اللہ علیہ وسلم یُتھُے یہِ بوٗز نا، کھڑا گوٚو۔ دپان حضرت انس رضی اللہ تعالیٰ عنہ فرماوان، فكأن رسول الله صلى الله عليه وسلم عذره، زن تہِ کوٚر تسلیٖم یہِ عذر نبی برحق صلی اللہ علیہ وسلم أمِس صحابی سُنٛد۔ دوٚپنس ابو بردہ، ہے ژےٚ ؤنِتھ پوٚز کتھ، زن تہِ ووٚنہس یِتھے پٲٹھۍ، زن تہِ کوٚرُکھ یہِ عذر تسلیٖم۔ اَمی دیُتہس پتہٕ اجازت، نیر ژٕ کر وۄنۍ فلٲنۍ جانوار، وۄنۍ حظ چھُ مےٚ فلٲنۍ جانوار، شروٗطُن، شروٗطُن چھُ مےٚ نِش، مگر فرمٲیُس یہِ چھُ ژےٚ یوت خٲطرٕ، یہِ چھُنہٕ باقین خٲطرٕ، یُس مسائلن اندر۔ کیٛاہ دوٚپُن؟ أکِس رِوایتَس منٛز چھُ یہِ، مگر بیٚیِس رِوایتَس منٛز چھُ آمُت یہِ بیان، برہ رضی اللہ تعالیٰ عنہ فرماوان، أمۍ دوٚپ، لقد نسكت قبل أن أخرج إلى الصلاة۔ دوٚپُن، مےٚ حظ کٔر قۄربٲنی نٮ۪مازِ برونٛٹھٕے، عیٖز نٮ۪مازِ برونٛٹھٕے کٔر مےٚ قۄربٲنی۔ عیٖز نٮ۪مازِ برونٛٹھٕے قۄربٲنی کرنس چھُے وجہ۔ کیٛازِ؟ وعرفت أن اليوم، بہٕ چھُس زانان یہِ چھُ عیٖز ہُنٛد دۄہ، سُہ دۄہ، أن اليوم يوم أكل وشرب، یُس دۄہ اکھ کھٮ۪نُک چھُ آسان، یُس دۄہ بیٚیہِ چٮ۪نُک چھُ آسان۔ فتجعلت فأكلت وأطعمت وأهلي وجيراني۔ امی کٔرٕے مےٚ جلدی، مےٚ کھیوٚوُے پانس، بیٚیہِ کھیٛانٲیِم اہل و عیال، بیٚیہِ کھیٛانٲیِم ہمساے، بیٚیہِ واتنووُم رشتہٕ دارن، بیٚیہِ واتنووُم رشتہٕ دارن۔ زن تہِ اوس یہِ عذر ایٚکسیپٹیبل۔ گوٚو حکمتس اندر چھُ، ژٕ چھُکھ کھیٛاناوان، ژٕ چھُکھ کھیٛاناوان سٲری۔ کانٛہہ چھُ فاقہٕ ہوٚت آسان۔ ایسے بھی لوگ ہیں مسلمانو، یِتھۍ تہِ چھِ بندٕ اللہ تعالیٰ سٕنٛدۍ۔ واللہ، اگر تِم ؤری کِس ؤریَس اَکہِ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ علاوٕ ناٹہِ پھوٚل آسن نہٕ کھٮ۪وان، یہِ چھِ حکمت۔ اَمہِ دۄہ چھُ اکھ أمیٖر مُسلمان کم سے کم کَٹھ ماران، 10 نیامژٕ بناوان۔ اسلامن دیُت کنسپٹ، چون بوے گژھِ نہٕ پتھ روزُن، ژٕ گژھکھ تٔمِس ناٹہِ پھوٚل پننہِ برونٛٹھ واتناوُن۔ ژےٚ چھے یتیٖم خان، ژےٚ چھے یتیٖم ٹرسٹ، تتہِ چھِ بالغ بچہِ، تتہِ چھِ بالغ اولاد تُہنٛدۍ، سٲنۍ بٲے برادر۔ وہ آپ کے منتظر رہتے ہیں اس دن پر۔ تِمو چھُنہٕ آسان زیادٕ کھیوٚمُت دالہِ تہٕ بیٚیہِ گنڈو ٲلوو ورٲے کینٛہہ، مگر یہِ چھُ سُہ دۄہ، ژٕ چھُکھ یِمن یتیٖم ٹرسٹن، ژٕ چھُکھ یِمن مصارفِ زکاتن واتناوان یہِ ناٹہِ پھوٚل، یِم تہِ چھِ شرکت، یِم تہِ چھِ شرکت کران۔ اور یُتُے یوت نہٕ کینٛہہ، یہِ گٔے اکھ کنڈِشن۔ دوٚیِم حکمت چھِ اتھ اندر اکنامک سٹیبلٹی۔ یاد تھٲیزیو، ساروی کھۄتہٕ اہم پوینٹ، ہُہ مانی نہٕ ژےٚ کٲفِر، ہُہ مانی نہٕ ژےٚ کٲفِر۔ ییٚتہِ کوٚر یُس وقتُک طاغوت چھُ، یِمو کوٚر بنٛد قۄربٲنی، بیٖفس دِژٕکھ بین۔ اُتر پردیشس اندر واریاہن کھٔٹۍ کھٔٹۍ چھُ چلان، مگر ظُلم کوٚرُکھ یوٗتاہ، گُپُن کوٚرُکھ بنٛد، موٗش کٔرٕکھ بنٛد، اوٗنٹ کوٚرُکھ بنٛد، گاو کٔرٕکھ بنٛد، ہکھُر کوٚرُکھ بنٛد، کوٚرُکھ حظ بنٛد۔ اور آٹومیٹکلی ییٚلہِ گاو آیہِ بچاونہٕ، اکنامک سرکولیشن گٔے بنٛد۔ گاو چھَنہٕ وۄنۍ ہٮ۪نہٕ تہٕ کٕننہٕ یِوان۔ اوٚتَتھ تامَتھ اوس اَکھ محکمہٕ رَچھان گاے، بیٛاکھ اوس ہٮ۪وان، بیٛاکھ اوس گاسہٕ اَنان، بیٛاکھ اوس بیٚیہِ کانٛہہ کٲم کَران، بیٛاکھ اوس اَمیُک چمڑٕ ہٮ۪وان۔ یۄس ساروی کھۄتہٕ بٔڑ انڈسٹری ٲس ہِندوستانَس منٛز، یۄس وٕنکیٚس کولیپس چھِ، سۄ ٲس یِہوٚے لیدر انڈسٹری۔ مگر وٕنکیٚس چھُنہٕ تیوٗتاہ کارٕبار اَمیُک۔ وقت اَکھ اوس، 1300، 1400 اوس گُپن کھال گژھان، مگر آز چھُنہٕ 100 رۄپیہِ علاوٕ دِوان۔ کیٛازِ؟ ڈِمانڈ گٔے کم۔ ڈِمانڈ ییٚلہِ کم گژھِ، سپلاے تہِ گژھِ کم۔ یہِ چھُ روٗل۔ لہذا کوٚر أمۍ یہِ بنٛد۔ ہندوستان ووت، GDP کیٛاہ گوٚو؟ 1% تہِ چھُنہٕ وٕنکیٚس۔ ہندوستان ووت کھۄرن تل، ہندوستان ووت کھۄرن تل۔ اگر یہِ قۄربٲنی روزِ ہا، باقٕے تہِ بناوہن نٔے نٔے جانور۔ آز چھُ تُہنٛدِس ایریاہس اندر میکسِمم واریاہ بناوان مختلف جانور، رچھان ؤریس، 2 ؤرین، پتہٕ کٕنان یتھ موقعس پٮ۪ٹھ۔ اگر نہٕ تِمن وۄنۍ بین دیُن، تِم کیٛاہ حظ کھٮ۪ن؟ تِم کیٛاہ حظ کھٮ۪ن؟ تِمن متعلق گژھِ مُشکل۔ مگر اتھ اندر چھِ یِہوٚے حکمت کہِ پونٛسہٕ چھُنہٕ رُکان۔ اسلام اکھ کرِ شٲہی، بیٛاکھ تہِ چھُ کران، بیٛاکھ تہِ چھُ کران، بیٛاکھ تہِ چھُ کران۔ اکھ بنہِ أمیٖر، بیٛاکھ تہِ بنہِ، بیٛاکھ تہِ بنہِ، بیٛاکھ تہِ بنہِ۔ لہذا چھِ یہِ حکمت۔ اور اللہ تعالیٰ ہس منٛگو، پروردگار دِیِن اَسہِ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ اللہ تعالیٰ ہس ونو کہِ ایامِ ذی الحجہ چھِ روا دوا۔ مےٚ کوٚر اوترے بیان، مےٚ ووٚن اوترے کہِ ایامِ ذی الحجہ یِمن گژھِ قدر کرٕنۍ اکھ مُسلمان۔ یِمن اندر چھُ عمل واریاہ زیادٕ یِوان بڑراونہٕ۔ لہذا چھِ تمام ییٚتٮ۪ن مُسلمانن گُزٲرِش کہِ قدر کٔرِو، قدردان بٔنِو۔ وقت چھُنہٕ بیٚیہِ یِوان، وقت چھُنہٕ بیٚیہِ یِوان بار بار۔ آز چھُ، یِم پٔتمہِ ؤری ٲسۍ، تِم چھِنہٕ آز، یِم پٔتمہِ ؤری ٲسۍ، تِم چھِنہٕ آز واللہ۔ اور یِم آز آسن، مے بی واریاہ چھِ تِم، بیٚیہِ ؤری آسوا یا نہٕ آسوا۔ لہذا یِم چھِ عظیٖم ایام۔ اگر کٲنٛسہِ روزدٔری ہُنٛد تہِ آسہِ استطاعت، تھاوُن گژھِ۔ خصوٗصی طور کوٚر مےٚ پٔتمہِ جُمعہ بیان، کَمہِ دۄہ چھُ روزدٔری، مگر اگر کٲنٛسہِ طاقت آسہِ، تھاوُن گژھِ، پرواے چھُنہٕ کینٛہہ۔ اور باقٕے یِم اعمالِ یہِ حظ یہِ مسنوٗن چھِ آمٕتۍ، ذکر اللہ، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد، یہِ کثرت سان پرُن، یہِ چھُ اکھ عظیٖم عمل۔ قرآنِ مجیٖد، باقٕے بہتریٖن اندازس اندر یِمن 10 دۄہن ہُنٛد ٹایم ٹیبل بناوُن، تِکیازِ اگر ژٕ ثواب کرکھ، ژٕ تہٕ بہٕ، سُہ یی بڑاونہٕ۔ وۄنۍ اگر گۄناہ کوٚر، سُہ تہِ چھُ یِوان بڑراونہٕ۔ یاد تھٲیزیو، یہِ چھُ بیٚیہِ ہپٲرۍ یِوان کٕمن اندر؟ تِمن ژورن رٮ۪تن اندر، یِم حُرمت وٲلۍ ژور رٮ۪تھ چھِ، تِمن اندر چھُ یِوان یہِ رٮ۪تھ اکھ۔ لہذا حُرمت والٮ۪ن رٮ۪تن اندر چھُ اللہ تعالیٰ ہن واریاہ پابندی دِژمٕژ گۄناہس۔ یوٗتاہ نہٕ تیوٗتاہ کٔرِو کوٗشِش، نماز پٔرِو، مسجد کٔرِو آباد۔ ٲخرس اندر چھِ یِہوٚے گُزٲرِش۔ اور قۄربٲنی متعلق چھِ واریاہ سوال و جوابات گژھن وٲلۍ۔ اتھ سلسلس اندر چھُ صرف دھیان تھاوُن، زیادٕ ڈسکشن چھنہٕ کرٕنۍ، زیادٕ ڈسکشن چھنہٕ کرٕنۍ۔ اور یِم مسٲیل وٕچھو أسۍ آیندٕ جمعہس اندر، یتھ وقتس اندر، یہِ حظ یہِ مختصر طور پٲٹھۍ، تۄہہِ گژھِوٕ سورُے یہِ حظ یہِ کمپلیٖٹ۔ اللہ تعالیٰ ہس منٛگو رۄب کٔرِن سٲری سٲنۍ حاجات۔